Assalamu alaikum. Tata Gobria Tishu ठीक पट असल पट आज पढ़ो चैप्टर 5 उस चैप्टर पढ़ा चैप्टर नंबर 5 ठीक है चैप्टर नंबर 4 ते मकलो ये चैप्टर नंबर 5 ये डाटा हैंडलिंग क्या डाटा हैंडलिंग ये पोड वन में तो मतलब वन में हैंडलिंग डाटा हैंडलिंग सो बार चार्ट वगैरह वन में या पिक्टोग्राफ वन में तो इस करो शुरुआत ये एक्सरसाइज 5.1 डेट छो ते पता आज क्या 11 मई लास्ट डेट आज बापारी क्वेश्चन ये पे लिखित एक क्वेश्चन क्या ठीक है ना मुझ में ये लिखमुत ये तो वहाँ पर ये मे पे मैथ पे पर ये पेज नंबर कर 80 उसे क्या बनाए देना फॉर विच ऑफ दीज वुड यू यूज ए हिस्टोग्राम टू शो द डेटा ये तुम वो सो नवो मज कत हे बनित हिस्टोग्राम टाइम ये तूत क्या बे हेकान पूर वाजह कर तो ये हिस्टोग्राम एक्चुअली बार ग्राफ तिथे बट ये बार ग्राफ पे ये मतलब कि गो हिस्टोग्राम वन कि किस ठीक बार ग्राफ तो पता बार ग्राफ हो मे तक गैप आसान ये गैप कहें ये गैप त्रित कहें सोदी बन ये बार ग्राफ आसान गैप तो बहु ये गो हिस्टोग्राम ये गो बार ग्राफ ये गो बार ग्राफ गैप ये वैसे या गैप पे नमज बन इकट्ठे पे गैप त्रित ये बन वन बार ग्राफ तो ये हिस्टोग्राम दपान तुम वन अत कत बन हिस्टोग्राम कत किस बन अत मतलब दित गोडनेथी नंबर 1 द नंबर ऑफ रिलेटर्स फॉर डिफरेंट एरियाज इन द पोस्ट मैनस बैग अमिस लेटर ये चिट्ठी अकिस पोस्ट मैनस यह सा ये मज बैगस मज दपान अत हे हिस्टोग्राम बनित ना अत बन कह पे वन ब्या द हाइट ऑफ द कैप्टर्स इन एन एथलेटिक्स मीट ये हाइट हाइट गई मतलब थजर मतलब खिलाड़ियों हूँ थजर मतलब अकिस 7 फुट तो 5 इंच बे 3 फुट तो 4 इंच बे क्या गो ये हेको हिस्टोग्रामस पे हथ तो याद ब्या वन द नंबर ऑफ कैस्ट्स प्रोड्यूसड बाय 5 कंपनीज 5 कैस्ट क्या कैस्ट त्राई ये प्रोड्यूस कर कमो कंपनी वाले अत क्या बनाओ अत बन हिस्टोग्राम क्या होत बन हाइट ये पे ब्या द नंबर ऑफ पैसेंजर्स बेसड ये बोर्ड ट्रेनस फ्राम 7 AM टू 7 PM सुबह 7 बजे पे शाम 7 बजन तान अत घंटे वाइज गो 7 बजे 8 बजे 9 बजे 10 बजे 1 बजे 1 2 3 4 अत हेको हिस्टोग्राम बन तवे मूजूब लिख मे ये नंबर बी आंसर यह बी पार्ट ये पार्ट है ये बी पार्टस तो बी डी पार्टस में लिख बी एंड डी वी वुड यूज द हिस्टोग्राम हेको बन टू शो द डाटा हेको बन डाटा बिकॉज इन दीज केसेस दोन केसन मज क्या डाटा कैन बी डिवाइडेड इनटू क्लास इंटरवल अत मज हेको क्लास ये क्लास इंटरवल्स मज गसान तो अद हेको ये बन ब्या क्वेश्चन अत मज गोबर ब्या क्वेश्चन ये लिखित द शोपर्स who come to a departmental store are marked as men women वन बह पे ये सिंपलस मज प्रो पे वन ये तापुक दपान यम जन क्या मतलब शोपर्स गई मतलब दुकानस पे गई दुकानस पे कुस गो मोनू गई जनान गई बॉय गो नहीं बॉय बी लुक बॉय गर्ल गई द फॉलोइंग लिस्ट गिव्स द शोपर्स हु कम ड्यूरिंग द फर्स्ट आवर इन द मॉर्निंग सुबह गमित मतलब क्या जनान गई मानी गई क्या लड़का गई या कोड़ी गई यम गई अत डिपार्टमेंटल स्टोरस पे पे गसान शॉपिंग कम्प्लेक्स पे गई तो
कۭژاہ गई تِم چھِ یَتھ منٛز لیٖکھِتھ مطلب گۄڈٕنٮ۪تھٕے زنان 2-3 WWW چھُنہ پَتہٕ آیہِ بیٚیِس گرُپَس منٛز کیٛاہ منٛزٕ آیہِ اَتھ منٛز یا أتھۍ گۄڈنِکِسٕے فٔسٹ آورَس منٛزٕے گۄڈنِکِسٕے گَنٹَس منٛز کۭتیاہ زنان تہٕ مۄہنی تہٕ یِم نہ لٔڑکہٕ تہٕ لٔڑکی آیہِ مثلاً 2-3 زنان أتھۍ منٛز آیہِ پَتہٕ یہِ ہسا یہِ کوٗر اَکھ أتھۍ منٛز آیہِ یہِ ہسا یہِ لٔڑکہٕ اَکھ أتھۍ منٛز آیہِ بیٚیہِ زنان اَکھ یہِ آیہِ بیٚیہِ زنان چھےٚ مۄہنیوٗ یِم تٔرِ تہٕ فِکرِ یِم چھِ یی لیٖکھِتھ ییٚتٮ۪تھ یِم کۭتیاہ چھِ یَتھ منٛز تہِ وٕچھو أسۍ پَتہٕ کۭتیاہ چھِ فِلحال کَرو أسۍ کٲم یہِ چھُ دَپان اَتھ بَنٲیِو سا تُہۍ بۄنہٕ کَنۍ چھُ وَنان یہِ اَتھ بَنٲیِو بارگراف بیٚیہِ بَنٲیِو فِرٛیٖکوَنسی ٹیبٕل أسۍ کیٛاہ کَرو اَسہِ اَمہِ خٲطرٕ کیٛاہ چھُ اَسہِ ضروٗرت شوپورَس لیکھِ مےٚ گۄڈٕنٮ۪تھ کُس چھُ اَکھ ہَسا چھُ مۄہنیوٗ بیٛاکھ ہَسا چھُ زَنان بیٛاکھ ہَسا چھُ باے بیٚیہِ چھُ گٔرٕل یعنی مین وُمین باے تہٕ گٔرٕل توٚرا فِکرِ مین وُمین باے تہٕ گٔرٕل مےٚ لیوٗکھ M W تُہۍ وٕچھِو یہِ M کۭتیاہ لَٹہِ آسہِ آمُت M گٔے مۄہنی کۭتیاہ آسن یِم M ییٚلہِ گٔنٛزراوو نہ یَتھ منٛز تُہۍ وٕچھِو M یوت وٕچھو تُہۍ تھٲیِو نظرِ تُہۍ دِیِو نہ 1 2 3 4 چھا ٹھیٖک یِم چھِ M یوت 5 6 7 8 9 چھا 10 11 12 13 14 تہٕ 15 آیہِ کٔژ آیہِ 15 مۄہنی ہسا مےٚ لیٖکھ 15 مۄہنی مگر وۄنۍ چھُ وٕچھُن ٹیلی مارک کیٛاہ گوٚو اَتھ چھِ یِم 15 لیکھٕنۍ اَسہِ یِتھ پٲٹھۍ گوٚبُر مےٚ تھاوُن یاد اَسہِ چھِ رٕکھٕ دِنۍ گۄڈٕنٮ۪تھ 4 1 2 3 تہٕ 4 پوٗنٛژِم چھِ دِنۍ یِتھ پٲٹھۍ گٔے 5 یِتھَے پٲٹھۍ گٔے نۄم 5 5 کٔژ گٔے 10 تہٕ 5 گٔے 15 نا وۄنۍ ییٚلہِ مےٚ گٔنٛزرٲے یَتھ منٛز W کۭتیاہ چھِ W چھِ آمٕتۍ 15 یعنی زنان چھِ آمژٕ اَتھ منٛز 15 نۄم گٔے 5 یہِ توٚر تۄہہِ فِکرِ یعنی أسۍ چھِ گۄڈٕنٮ۪تھ دِوان 4 رٕکھٕ یعنی 5 کِتھ پٲٹھۍ لیکھو اَتٮ۪تھ أسۍ چھِ 1 2 3 4 پوٗنٛژِم چھِ دِنۍ یِتھ پٲٹھۍ رٕکھ چھا ٹھیٖک یِم بنے 5 5 5 10 5 15 5 15 چھا ٹھیٖک یِم لیکھ 15 5 20 5 15 وٕچھ سا بیٛاکھ چھُ بیٚیہِ باے کٔژ چھِ آمٕتۍ 5 چھا ٹھیٖک گوٚبُر تہٕ یِم تہِ لیٖکھ اَسہِ 5 ییٚتٮ۪تھ یِتھ پٲٹھۍ ڈیلی مارکَس منٛز تہٕ یِم زَن یِم گٔرٕل تِم چھِ آمژٕ 12 گوٚو 5 گٔے نۄم 5 گٔے نۄم گٔے 10 بیٚیہِ آیہِ 2 الگ گوٚو کُل کۭتیاہ چھِ یِم 60 وۄنۍ چھُ وَنان اَتھ بَنٲیِو سا بارگراف تہِ کیٛاہ بَنٲیوُس أسۍ لیکھو اَکہِ طرفہٕ لیکھو شوپورَس بیٚیہِ لیکھو یہِ ہسا یِم کیٛاہ چھِ یِمَن ناو فرٛیٖکوَنسی لیوٗکھ مےٚ ییٚتٮ۪تھ وٕچھن فرٛیٖکوَنسی بَنٲو مےٚ یَپٲرۍ تہٕ یَپٲرۍ کیٛاہ سا تھٲو مےٚ شوپورَس کٕم چھِ اَکھ چھُ مین بیٚیہِ چھُ وُمین بیٚیہِ چھُ باے تہٕ بیٚیہِ چھِ گٔرٕل مگر یِم فرٛیٖکوَنسی کوٚتَتھ تانۍ آیہِ یِم چھِ اَسہِ ساروی کھۄتہٕ زیادٕ کۭتیاہ چھِ یَتھ منٛز کۭتیاہ چھِ ساروی کھۄتہٕ زیادٕ کٕمو چھِ آمٕتۍ زیادٕ 15 یعنی ساروی کھۄتہٕ چھُ زیادٕ 15 تانۍ نِمو أسۍ یورٕ یہِ کھٲلِتھ ہیوٚر وٕچھ سا مےٚ تھوٚو گۄڈٕنیُک اَکھ کالمہٕ ییٚتٮ۪تھ 2 ییٚتہِ پٮ۪ٹھ تھٲو مےٚ تانۍ 2 2 4 2 6 2 8 2 10 2 12 2 یعنی مےٚ تھٲیِتھ گیپ منٛز باگ 2 کوٚتَتھ تانۍ ووت بہٕ 27 تانۍ مےٚ چھُ گۄڈٕنٮ۪تھ وٕچھِنۍ مین کۭتیاہ چھِ آمٕتۍ مین ہسا آے 15 یہِ گوٚو 14 یہِ گوٚو 15 چھا ٹھیٖک یوٗت کھول مےٚ گراف پَتہٕ ییٚلہِ مےٚ وُمین وٕچھ یِم ہسا آیہِ 15 ہسا کھٲلۍ 15 تانۍ یہِ گراف چھا ٹھیٖک پَتہٕ ہسا وٕچھ مےٚ باے یِم ہسا آے 5 یوٚتَتھ تانۍ پَتہٕ ہسا وٕچھ مےٚ گٔرٕل یِم ہسا آیہِ کۭژاہ 12 بَنو مےٚ اَتھ تہِ چھُ رنٛگان پَکان وغیرہ شغیرہ کَرُن یِتھ پٲٹھۍ گوٚو یہِ کٕلیر جِنابِ کوسچن نمبر 1 تہٕ کوسچن نمبر 2 چلو شُکریہ السلام علیکُم